یہِ چھُو تۄہہِ بوٗزمُت، انشاءاللہ آسیو تۄہہِ ساروِیو یہِ بوٗزمُت۔ حضرت موسیٰ علیہ السلام، سُہ پیغمبر ییٚمۍ سٕنٛز داستان خۄداوندِ متعال قرآنس منٛز تھیٚکِتھ ونان چھُ۔ یعنی حضرت موسیٰ چھُ ییٚمۍ سُنٛد ساروی کھۄتہٕ زیادٕ ذِکر شاید قرآنس منٛز چھُ۔ تٔمۍ سٕنٛدۍ تِم کارنامہٕ، تِم بنی اسرائیلن ہٕنٛدۍ بہانہٕ۔ اکھ عظیٖم پیغمبر، شجاع، صٲبر، استقامت کرن وول، تمام مشکلن ڈٔٹِتھ کران مقابلہٕ۔ سُہ پیغمبر، تٔمۍ کٔر خٲہِش خۄدایس، پروردگارا، مےٚ وَن، مےٚ سۭتۍ کُس آسہِ جنتس منٛز؟ یہِ چھُ اولو العزم پیغمبر، أمِس سۭتۍ گژھِ آسُن پیغمبر۔ خٲہِش کٔرنَس، پروردگارا، مےٚ ہاوُن، مےٚ سۭتۍ کُس آسہِ پگاہ جنتس منٛز؟ خۄدایَن ووٚنُس، یا موسیٰ، فلٲنۍ محلس منٛز گژھ یا فلٲنۍ جایہِ گژھ، تَتہِ چھُے اکھ پُج۔ یہِ گوٚو أمِس دُکانَس نِش وٕچھُن یہِ۔ بیوٗٹھُس وٕچھنہِ، دوٚپُن، بہٕ وٕچھِ، یہِ کۄس عبادتھا چھُ کران، ییٚمِس خۄدا یوٗتاہ درجہٕ دِوان چھُ کہِ مےٚ پیغمبرس سۭتۍ آسہِ یہِ پگاہ جنتس منٛز۔ یہِ بیوٗٹھ دۄہس أمِس وٕچھنہِ، أمۍ وٕچھ نہٕ کِہیٖنۍ یہِ کران۔ کانٛہہ تِژھ کُجا پیغمبر سٕنٛز نٮ۪ماز پرٕنۍ، پیغمبر سٕنٛدۍ مُناجات کرٕنۍ، پیغمبر سُنٛد خۄدایس سۭتۍ رِشتہٕ، یہِ چھُ اکھ الگ چیٖزا اکھ۔ یہِ وٕچھُن یِہوٚے ماز ژٹان، لُکن دِوان، خاص کٲمہ وٕچھُن نہٕ کران کینٛہہ۔ اَمہِ پتہٕ ییٚلہِ أمۍ دُکانہٕ بنٛد کوٚر، فرمونس کہِ بہٕ چھُس غریٖب اکھ ییٚتہِ، بہٕ ہٮ۪کا چٲنِس گرس منٛز آز راتس روٗزِتھ؟ سوٗنٛچ جناب موسیٰ ہن، بہٕ وٕچھٕ وۄنۍ راتس ما چھُ نٮ۪مازِ شب ما چھُ پران، روتلہِ ما چھُ وۄتھان، بہٕ تہِ وٕچھِ ہا یہِ کیٛاہ دٔلیٖل۔ گوس پتہٕ پتہٕ۔ ہُہ أمۍ ووٚنُس، وَلہٕ روٗد۔ یہِ وٕچھُن أکِس کمرس منٛز اژان تہٕ کیٛاہ تام کران، نیران واپس۔ حضرت موسیٰ علیہ السلامن فرمووُس کہِ اَتہِ کُس چھُ؟ اَتہِ چھِ مےٚ موج۔ ژٕ کیٛاہ چھُکھ اَتہِ کران؟ دوٚپُس، یہِ چھَنہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ، یہِ چھَنہٕ وۄنۍ کٲم ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ تہٕ بہٕ چھُس أمِس خدمت کران، بہٕ چھُسَن یہِ چھَلان چھۄکان، بہٕ چھُس أمِس غذا دِوان، أمِس چھُس پَلو وَلو بدلاوان، یہِ چھُسَن تھاوان اَصٕل پٲٹھۍ شیٖرِتھ۔ یِتھَے کٔنۍ مےٚ چھُ تھوٚومُت یِہوٚے روٹیٖن۔ دوٚپنَس، خب، یہِ کیٛاہ وَنان چھا کینٛہہ؟ مثلاً کانٛہہ چیٖز؟ دوٚپنَس، نہ، خاص چیٖز نہٕ کینٛہہ، بہٕ چھُس پَنٕنۍ کٲمہ کران صُبحن تہِ یِتھَے کٔنۍ، شامَن تہِ یِتھَے کٔنۍ، مےٚ چھُ پَنُن یہِ وۄنۍ عادتھٕے بَنومُت، چوٗنٛکہِ موج چھَم۔ البتہ ییٚلہِ بہٕ أمِس یہِ غذا ترٛاوان چھُس، یہِ چھِ اَکھ عجیٖب کَتھا وَنان، عجیٖب کَتھا۔ دوٚپنَس، کیٛاہ چھِ وَنان؟ دوٚپنَس، یہِ چھِ وَنان، ییٚلہِ مےٚ غذا دِوان چھِ، دَپان، خۄدایا، میٛٲنِس نیٚچوِس کٔرۍزِ جنتَس منٛز موسیٰ ہَس سۭتۍ جاے۔ جناب موسیٰ ہن ووٚنُن، چانہِ ماجہِ ہُنٛد دُعا چھُ قبوٗل گوٚمُت۔ بہٕ گوس موسیٰ، مےٚ ووٚن خۄدایَن، ژٕ چھُکھ مےٚ جنتَس منٛز ہمساے۔ ظٲہِرَن نہٕ کُجا حضرت موسیٰ، کُجا معرفت حضرت موسیٰ علیہ السلام، کلیم اللہ، یُس خۄدایَس سۭتۍ کلام کران چھُ۔ یہِ موج، أمِس چھُ اکھ حق پننٮ۪ن اولادن پٮ۪ٹھ آسان۔ تہٕ اولاد تہِ اگر تمام مُصیبتو منٛزٕ ییٚتہِ تٔمِس پناہ میلان چھُ، ییٚتہِ تٔمِس باسان چھُ میانٮ۪ن مُصیبتن ہیٚکہِ، میانٮ۪ن مُشکلن ہیٚکہِ کانٛہہ بوٗزِتھ، ولو چھُ سۄ کرٮ۪س نہٕ تِمن مُصیبتن ہیٚکہِ نہٕ تٔمِس سُہ کانٛہہ دوا کٔرِتھ، مگر ییٚتنَس تٔمِس باسان چھُ کہِ میٲنۍ یِم مُصیبت گژھن کم، سۄ کۄس چھِ؟ سۄ چھِ موج۔